کران کم اس قرآن پاک بناوان پن نظرین تابع اس پن معاش پن ذہن بناوان قرآن پاکس تابع توی وچو تو یت دورس من کیا گئی کم لکس گڈنیت کن نظریہ ست متاثر اکس دورس من آو کمیونزم یم تم ست متاثر اس تمو کور قرآن پاک ست کمیونزم ثابت اکس دورس من آو سوشلزم یم تم ست متاثر اس تمو کور قرآن ست سوشلزم ثابت اچھا تم پتہ آئی ڈیموکریسی واریاہس ٹائمس اس یہ کوشش چلان واریاہ علماء اس کران کم تم اس یسان ڈیموکریسی کم ست ثابت دن کرت قرآن پاک ست ثابت دن کرت امن ست کیا مسئلہ چھ آسان امن ست چھ مسئلہ یہ ام چھ گڈنیت کن فلسفس تہ متاثر گسان ام چھ تات فلسفس صحیح سمجھان پتہ چھ ام یسان اس بناون قرآن پاک تات مطابق توی چھ پتر موجودس مز یوان اسلامی ڈیموکریسی یہ کیا مطلب گو اسلامی ڈیموکریسی اسلامس مز چھ خلافت تصور تت چھ یس یہ موجودہ ڈیموکریسی چھ امیک تصور چھ اچھا ام کتھ آسن تو شاید سمجھ تر مز کی کیاز کی ام چھ تھوڑا بہت پرانی کتھ اڑین گئی 50 وری اڑین گئی 70 وری اڑین گئی 80 وری ونکس آپ تھی واحن انسان نش بوزمت زیادہ ان لکٹین نش تم ونان ام سات تم کت اسلام پہ کریں تم ونان یہ سوری سائنس درامت قرآن من کت گئی انگریزن پتہ یہ سوری سائنس کم مز درو قرآن مز یہ اخ لائیو ایگزامپل ام کم لکھ تم لکھ سائنس ست متاثر یم سائنسی ایجاداتو ست متاثر اور ام یسان قرآن پاک تو سائنس پان ون رل تدبیق دین پتہ کیا ونان دپان سوری قرآن سائنس درامت کم مز مے ات ست بالکل 100% اختلاف ات کت ست کہ سوری سائنس درامت قرآن مز یہ بالکل غلط کت قرآن چی نم خطر آمت دن تہ سمجھ تران تو اللہ رب العزت یتنسن اہل کتابن متعلق بیان کران امو تھو اللہ رب العزت پہ اپز لگت امو کیا تھو اپز لگت بہ دم مثال عیسائیو کور تسلیس اختیار دوبک عیسیٰ مریم اور رب ام تر رلان ات رب بنان ام تر رلت بنان اکوئی ٹھیک بعض ون رب جبریل امین علیہ السلام تو عیسیٰ علیہ الصلوۃ والسلام ام تر بنان رب اچھا گوڑ امو گڈنیت یہ فلسف کور امو شرک ام پتن کیا من ون کرنی کم مشت شرکس پہ کن دلیل دین ام خطر گوڑ امو فلسف سینٹ آگسٹین ام سن تذکر اس پورمت سہ عیسائی ہند واریہ بوڑ فلسفی یم عیسائیتس دلیل کر فراہم فلسف کے ذریعے ام کور ثابت کہ ترے گئی اخ گو ترے تو گڈنیت کیا گسان کم گڈنیت چھ اخ فلسف یوان وجودس مز تت فلسفس چھ بناوان عقیدہ دک تم پتن چھ کران کم تت پہ دلائل دیوان کیاز کہ مذہب بغیر ہیک نہ انسان روزت یہ کور یہودیو تہ تمو تہ گوڑ گڈنیت فلسف تمو بنو بنو عزیر عزیر ابن اللہ عزیر چھ رب سن نیچو تمو بنو گوت عزیر اللہ رب العزت سن نیچو پت کورک ات پتم فلسف پیش ونکس تہ عام طور پر یہ گسان اس ساری کھت بوڑ گناہ یت قرآن پاکن فرمو ان اللہ لا یغفر ان یشرک بہ ساری کھت بوڑ گناہ شرک اللہ رب العزت کر نی معاف کی ات پٹ یہودن گو ات پٹ عیسائین گو تمو کور شرک پتہ کورک پنو کتابو سوتی ثابت پتہ گوڑک فلسف گویا کہ تمو کر کتابی تبدیل رب سن کلامی تبدیل یت قرآن پاکن فرمو یحرفون الکلم عن مواضعه ام چھ تبدیل کران ام کلمات پنو جایو نش امچ تبدیلی ان مز کران تحریف ان مز کران مے پتہ تھوڑا بہت گو یہ مشکل مگر یوتھان ام مثال دمو شاید سمجھن مشکل اور بہت یسان اموی مثالو ذریعہ سمجھا ونکن کس دورس مز یہ مسئلہ اس قرآن پاک توحید بنیاد قرار دیوان اگر توحید آسی ام پتن اگر کی عمل یہ کوتا ہی تی آسن یہ انسان ہیک پنن دین محفوظ تھی اگر توحید آسن کی توحید یس امچ مضبوط بنیاد آسن اکس انسانس مز کی اگر امس سن نیک اعمال تہ آسن تمن چھن کانہ شوبہ اگر اخ انسان توحید پرست چھ عقیدہ توحید چھ امس مضبوط توحید کے حوالہ چھ یہ واریہ حساس یہ چھ نہ ذر برابر تہ شرکس مز گرفتار گسان اگر امس مز باقی کی عملی کوتاہی آسن تمہ باوجود کر یہ پنس دینس اصل پاٹھ حفاظت ات برعکس اگر اکس انسان سن توحید مضبوط آس نہ کی اس توحید چھ اتھ مز آس خلل آمت اگر ام سنز عمل بظاہر دین دارانہ تہ آسن ام سند اعمال آسن بظاہر واریہ اصل تہ مگر یہ انسان ہیک نہ پنس دینس حفاظت کرت کی مگر گسان چھ تی یہودیتس مز گو یہ عیسائیتس مز گو اتھ پٹھ قرآن پاکن بیان کور وما یؤمن اکثرہم باللہ الا وہم مشرکون اکثر لکن ہند حال چھ آسان یہ ام چھ ایمان تہ انان مگر شرکس مز تہ گرفتار آسان تو سانس معاشرس مز تہ گو یہ اسلامس مز تہ گو یہ واریہ لک گئی شرک گرفتار ام گئی شرکس مز مبتلا
مگر گۄڈنیتھ گٔے یِم شِرکَس منٛز مُبتلا، اَدٕ پیٚو یِمن یاد أسۍ کرو قۄران ذٔریعہٕ دٔلیٖل فراہم، اَمہِ پَتہٕ کٔرٕکھ قۄرانہِ پاک سٕنٛز آیتن منٛز تبدیٖلی، قۄرانہِ پاک سۭتی کوٚرُکھ شِرک تہِ ثابت. یَتھ مےٚ اوترٕ وَنیو جبریٖل امیٖن علیہ صلاتُ وسلام تہِ چھُ پریشان آسان، سُہ چھُ دَپان مےٚ اوس نہٕ یہِ کلام اوٚنمُت کیٚنٛہہ یۄس تشریح بہٕ بوزان چھُس. اللہ رب العزت تہِ چھُ حیران آسان کہِ مےٚ تہِ اوس نہٕ یہِ کلام نازل کوٚرمُت کیٚنٛہہ یۄس تشریح بۄن کرنہٕ چھِ یِوان. خیر، تہٕ بیاکھ اکھ مِثال دِمہٕ بہٕ. بہٕ اوسُس ٲدی پَران پیپرَس منٛز، دہلی منٛز گوٚو اکھ نِکاح، اکھ بوٚڑ خانٛدان چھُ تَتہِ گوٚو نِکاح، ڈاکٹر ذاکِر حُسین، ٹھیٖک، تِہنٛدِس خانٛدانَس منٛز گوٚو نِکاح اکھ. نِکاح کٔمۍ پَرنو؟ نِکاح پَرنو اَکہِ قاضی زَنہِ، ٹھیٖک، کٔمۍ پَرنو؟ آ، اِشراتٕچ کَتھ. اچھا، زَنہِ ہُنٛد ناو روٗد نہٕ مےٚ یاد کینٛہہ. یِتھَے پٲٹھۍ چھِ گژھان کٲم، واریاہ کوٗشِش آز چَلان یِم گۄڈنٮ۪تھٕے چھِ گٔمٕتۍ مُتاثر اَمہِ سۭتۍ کہِ زٔنۍ تہٕ مَرٕد یِمَن چھِ برابر حقوٗق. تِمَن نِش چھُ وۄنۍ مَسلہٕ گژھان کھڑا، اگر مَرٕد کَرِ اِمامت، زٔنۍ کیازِ کَرِ نہٕ اِمامت؟ اَمہِ پَتہٕ چھِ یِم دِوان ثابت کٔرِتھ قۄران سۭتۍ یا حدیٖث سۭتۍ کہِ زٔنۍ تہِ ہیٚکہِ اِمامت کٔرِتھ. تۄہہِ چھا سَمجھ تَران بہٕ کیٛاہ چھُس یَژھان سَمجاوُن؟ گۄڈنٮ۪تھ چھِ مُتاثر کُنہِ فلسفہٕ سۭتۍ گژھان، پَتہٕ چھِ یِم یَژھان أسۍ روزہو مُسلمانٕے، ٹھیٖک، تَمہِ خٲطرٕ چھِ یِم دٔلیٖل کَران فراہ. بہٕ اوسُس یَوٕ اَکھ فیمنِسٹ اَکھ چھِ، مگر چھِ پَردٕ کَرَن واجیٚنۍ زٔنۍ، مگر چھِ فیمنِسٹ، یۄس ییٚمِچ قایل چھِ کہِ زٔنۍ تہٕ مَرٕد یِم چھِ برابر. سۄ ٲس أکِس مُسلمانَس سۭتۍ، ڈینیل چھِ تِمَن ناو، تِمَن سۭتۍ ڈِبیٹ کَران. سۄ ٲس دٔلیٖل دِوان کہِ زٔنۍ تہٕ مَرٕد یِم چھِ برابر، یِمَن ٲس برابر ایٚکسٮ۪س نبی رحمت صلی اللہ علیہ وسلم ہِنٛدِس دورَس منٛز باقٕیَن. بہٕ اوسُس حیران گژھان کہِ یہِ کِتھ پٲٹھۍ چھِ یہِ وَنان، یعنی یُس اِنسان یُتھ چھُ بَنان یہِ چھُ اوٚن آسان، أمِس چھُنہٕ پَتہٕ کیٚنٛہہ اَتھے یِوان. اَکھ مِثال ٲس سۄ اَنان یا زٕ مِثال ٲس سۄ اَنان دوری نبوی چھِ، اور یَپٲرۍ چھِ بے شُمار مِثالہٕ. سارنٕے اِنسانَن چھِ پَتہ حقیٖقت کیٛاہ چھِ اَصلی، کہِ زٔنۍ تہٕ مَرٕد تِمَن ہُنٛد معاملہٕ اوس نہٕ برابر برابر کیٚنٛہہ، بِلکُل اوس مُختلِف معاملہٕ دۄنوٕنی ہُنٛد. یہِ چھُ بِلکُل اَتھ پٮ۪ٹھ سٲنۍ تاریٖخ شاہِد. مگر سۄ ٲس یہِ ثابت کَران، تٔمۍ اوس چوٗنٛکہِ فٲصلہٕ کوٚرمُت مےٚ چھُ ثابت کَرُن، سۄ ٲس کَران ثابت. تہٕ دَراصل چھُ مَسلہٕ یی، یوٚتانۍ نہٕ اَکھ اِنسان پَنُن پان قۄرانہِ پاکَس تابع بَنایہِ، أمِس چھُ وَنُن تہِ کیٛاہ گوٚو میون معاشرٕ، میٲنۍ خیالات، یِم دُنہِکۍ فلسفہٕ، بہٕ چھُس نہٕ کِہیٖنۍ مانان. یلہٕ بہٕ چھُس تُہُنٛد غلام، بہٕ چھُس تُہُنٛد بنٛدٕ، میون اِمام چھُ اَصلی قۄرانہِ پاک. یہِ چھُ دُعا تہِ ہیٚچھنٲوِتھ نبی رحمت صلی اللہ علیہ وسلم، یا اللہ سون اِمام بَنٲوُن قۄران. تہٕ یۄس یہِ مِثال آیہِ حدیٖثَس منٛز دِنہٕ، تُہۍ کٔرِو برابر تی اہلی کِتابَن کوٚر، تَمچہِ مِثال چھِ یِم تہِ.